وٕچھ حظ، سٲری ہینڈی کیپ نہ حظ چھِنہٕ ہِوی کینٛہہ۔ أڑۍ حظ چھِ پٮ۪وان اَتھَن پٮ۪ٹھ تُلٕنۍ۔ اَکھ مہربٲنی حظ ٲس کَرٕنۍ یِمَن اَفسَرَن حظ۔ یِمَن حظ اوس سوزُن ٹیٖم گَرٕ پَتہٕ گَرٕ، یِمَن ناتوانَن بِچارٮ۪ن تٔتنٕے گژھِ ہا سہوٗلیت۔ تہٕ مگر یِم بہٕ تہِ حظ چھِ یِم بٔڑۍ یہِ، یِمَن حظ دی اللہ تعالیٰ اَمیُک سزا۔ یُس اَسہِ یہِ سزا دیُتُکھ، مےٚ حظ گٔے حظ 2 رٮ۪تھ پَکان پَتہٕ پَتہٕ۔ بَس حظ، بَس۔ 2 رٮ۪تھ چھِنہٕ یِم ڈاکومٮ۪نٛٹ پوٗرٕ گژھان کینٛہہ۔ کِہیٖنۍ حظ، ٲٹھ ورق چھِ، وُنہِ چھِ زٕ ورق حظ اوٗرۍ، توتہِ وُنہِ کِہیٖنۍ نہٕ کِہیٖنۍ نہٕ۔ حظ چھُس بہٕ، بہٕ حظ چھُس ڈیلی گژھان، وُنہِ حظ لَگَن توتہِ 2-3 دۄہ، 3 دۄہ لَگَن وُنہِ۔ یِم ٲسۍ ارشد صٲب، یِم ٲسۍ ارشد صٲب، یِم ڈِسیبل چھِ، یِمو ووٚن أسۍ ہسا کرو 27 دسمبر اَکہِ چیٖز یہِ پُرامن احتجاج پریس کالونی، یَتھ منٛز پوٗرٕ پرٛٮ۪تھ کُنہِ ضلعن ہٕنٛدۍ ہینڈی کیپ آسن، وٕچھ سا اَسہِ کۭژاہ سختی آیہِ۔ یہِ ہسا گژھِ محکمہٕ سوشل ویلفیئرس خلاف۔ جناب، أسۍ چھِنہٕ حظ سالس پٮ۪ٹھ گژھان، تَتہِ چھِ اَنان یہِ ناٹہِ ٹھیلہٕ۔ وٕچھ حظ، یہِ چھُ کاغذو سۭتۍ بٔرِتھ۔ وۄنۍ حظ چھُ برونٛٹھس تھاوُن سُہ 2-3 کِنہٕ ٲٹھ ٹھیلہٕ چھُنہٕ حظ، سُے تھاوُن۔ یہِ گوٚو تاوَن تیٚلہِ مہٕ دِیِو تہٕ کٔرِن تیٚلہِ بنٛدٕے، مۄکلے پریشٲنی۔ یِمن پزِ ہا بنٛد یہِ ساس تہِ کرُن، آ۔ کرُن تہٕ مۄکلے۔ اَمہِ سۭتۍ اگر سرکار أمیٖر گژھِ تہٕ یِمن اوس تی کرُن۔ یہِ حظ چھُ کاغذو سۭتۍ بٔرِتھ، وٕچھ حظ۔ یہِ کیٛاہ کاغذو سۭتۍ حظ، وٕچھ حظ۔ ٹھیلہٕ، یہِ گوٚو ناٹہِ ٹھیلہٕ ہن۔ وۄنۍ حظ چھُ برونٛٹھس اَنُن ٲٹھ ٹھیلہٕ۔ وُنہِ چھُنہٕ کاغذ تیار گژھان کینٛہہ۔ آ، ییٚلہِ حظ پَتہٕ 2-3 ؤری واتان بیٚیہِ، پَتہٕ چھُ تھاوُن کھنٛڈ ٹھیلہٕ۔ ارشد صٲب، اکثر چھِ دَپان سٲری، ینہٕ یہِ رۄپیہِ 1000 مطلب گوٚو نا، اہن حظ۔ تَنہٕ سا ووت اَسہِ 6 ؤری کنٹِنیوٗ ویرِفِکیشن کران، مگر ویرِفِکیشن وُنہِ تہِ پوٗرٕ گژھان کینٛہہ۔ وُنیُک تام نہ حظ ٲس نہٕ یِوان سرکارس کٕہٕنۍ شِکایت۔ اَتھ حظ آے وۄنۍ نہ کَم تام بَلاے یِم افسر۔ مگر یِمن نہ حظ چھُنہٕ پتہ کینٛہہ۔ یِمن چھَنہٕ پتہ کینٛہہ۔ أسۍ تہِ حظ گژھو، أسۍ تہِ گژھو رِٹٲر۔ پتہٕ آسن یِم تہِ عام آدمی۔ یِم تہِ آسن عام آدمی، آ۔ خدمت کران اَسہِ ناتوانن ہٕنٛز، لُکن ہٕنٛز۔ تہٕ یِمن حظ آسہِ ہا اکھتُے آسہِ ہا دَے خٲرٕے پٮ۪وان۔ مگر یِمو أنۍ سختی سٲری لُکن۔ ہینڈی کیپ نہ چھُنہٕ یہِ کہِ بہٕ چھُس سکوٗٹرس پٮ۪ٹھ نیران۔ مےٚ حظ چھُ بِلہٕ دَزان دۄہس 100-200 تیٖل۔ یِم بیڈن پٮ۪ٹھ چھِ یا باقٕے چھِ گرٕ، پانٛژھ پانٛژھ چھِ، ژور ژور گرٕ منٛز، یا مینٹلی پیشنٹ چھِ یا باقٕے چھِ، تِمن کُس حظ؟ سپاینل کارڈ انجرڈ پیشنٹ چھِ۔ تِمن کُس حظ تُلہِ؟ خرچاتھ چھِنہٕ گُتٕلۍ یِوان۔ أمِس حظ چھِ پٮ۪وان گٲڑۍ کَرٕنۍ بِچارَس۔ وۄنۍ چھُو تۄہہِ 27 دسمبر پروٹیسٹ کرُن پریس کالونی۔ اَسہِ گژھن زٕ چیٖز روزٕنۍ بس، آدھار کارڈ، UDID card. UID card. بیٚیہِ کٔرِن گرٕ گرٕ ویرِفِکیشن۔ اہن حظ، آ، ناتوانن کٔرِن گرٕ گرٕ یہِ۔ یہِ چھُ ارشد صٲبن یِہوٚے، یہِ چھُ بلاک پریزیڈنٹ، ہینڈی کیپڈ ایسوسیشن، بلاک کاکاپورہ۔ یِہُنٛد وَنُن چھُ 27 دسمبر کرو أسۍ پروٹیسٹ ضروٗری، پُرامن پروٹیسٹ سوشل ویلفیئرس خلاف، کیازِ یِمو ہسا تھوٚو بڑٕ سختی أکِس ناتوانس۔ یِمن ہسا اوس یہِ رۄپیہِ 1000 بنٛد کرُن، اَمہِ کھۄتہٕ اوس بیٚیہِ یِمن یہِ کرُن، بنٛدٕے کرُن، مگر یوٗتاہ اَتھ خرچاتھ چھُ یِوان پٮ۪ٹھٕ، تیوٗتاہ نہ سا چھُنہٕ اَسہِ سرکار دِوان مدد کینٛہہ۔ بیٛاکھ کیٛاہ کَتھ ٲس؟ بیٛاکھ کَتھ حظ چھُس بہٕ، یُس حظ اَسہِ اَتھ ڈسٹرکٹ سوشل ویلفیئرس پٮ۪ٹھٕ چھُ، سیکرٹری چھِ حظ؟ آ، سیکرٹری آسان، آ۔ جناب، تٔمِس کران گُزٲرِش، مہ دِیِو اَسہِ ناتوانن یہِ اِزا کینٛہہ۔ تُہۍ تہِ حظ ٲسِو پگاہ رِٹٲر۔ اَکھتُے واتِوٕ سانہِ دستہٕ چھُ، واتِوٕ دَے خٲرٕے۔ اگر نہٕ حظ اَصٕل کٲم کٔرِو، تیٚلہِ حظ واتِوٕ یہِ۔ تیٚلہِ حظ پیٚیِوٕ تۄہہِ وُہ وُہ۔ تیٚلہِ چھُ، سۄ چھِ پٮ۪وان وٕنکیٚس تہِ۔ اگر حظ تُہۍ جناب اَصٕل کٲم کٔرِو، وٕچھ حظ کۭتۍ گرٕ گرٕ کٔرِن ویرِفِکیشن، گرٕ گرٕ گٔژھِن۔ کۭتیاہ ہینڈی کیپ، کۭتیاہ نۄم حظ چھِ، یِم بُزرگ وُزرگ یَتھ کشمیٖرَس منٛز، کۭتیاہ نِنۍ دَے خٲر پٮ۪نو تۄہہِ۔ تُہۍ روٗزِو ٹھیٖک، یہِ نہ حظ چھَنہٕ زِندگی روزوٕنۍ۔ نہ، زِندگی چھَنہٕ روزوٕنۍ۔ ییٚتہِ حظ آے کم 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 گٔے۔ کم کم، کم کم بادشاہ، کم کم سکندر آئے۔ صرف اللہ رہے گا۔ صرف اللہ رہے گا، نہ رہے گا بادشاہ، نہ رہے گی حکومت، کوئی نہیں رہے گا، ملا میٹ ہو جائے گا جب قیامت آئے گی۔ ہاں، کوئی نہیں رہے گا۔ لیکن جو تکلیف آپ کو پہنچے، سب کو پہنچا، تو اگر حظ یہِ اصل کٲم کرِ، یُس اَسہِ یہِ افسر چھُ، دَے خٲرٕے پٮ۪نَس۔ دَے خٲرٕے پٮ۪نَس۔ دَے خٲرٕے پٮ۪نَس۔ چلو، یہِ اپیل واتناوو أسۍ اعلیٰ حکامس تام۔ اُمید تھاوو کہِ محکمہ سوشل ویلفیئر یِم ٹرسٹ سۭتۍ مسلہٕ کینٛہہ تہِ گژھان، تِم نِن۔ اگر کٲنٛسہِ یہِ تکلیف واتہِ، سُہ کیٛاہ کَرِ؟ سُہ کَڑِ نہ حظ وُہ۔ سُہ کَڑِ وُہ۔ اگر کٲنٛسہِ اصل یہِ واتہِ، سُہ کَرِ دَے خٲرٕے۔ سُہ کَرِ دَے خٲرٕے، آ۔ دَپہِ، ییٚمۍ افسرن کٔر مےٚ، خۄداے کٔرنَس یٲری، صحت تھٲینَس، کُرسی تھٲینَس موٗجوٗد۔ جناب، بس حظ، یِہوٚے چھِ یہِ سٲنۍ گُزٲرِش۔ چلو، اللہ تعالیٰ تھٲیِن تۄہہِ تہِ صحت سلامت۔ اَسہِ تہِ یِم ٲسۍ ہینڈی کیپڈ پٔرسن ارشد صٲب، یِمن کٲفی تکلیف گوٚو، یِمو ووٚن، اَسہِ ہسا گوٚو قریب 1.5 رٮ۪تھ پٮ۪ٹھ یہِ کاکَذ بناوان، وُنہِ نسا چھِم نہٕ تیار گژھان کینٛہہ۔ ڈومِسایل چھِ یا مطلب ایج سرٹِفکیٹ چھَنہٕ وُنہِ بنان۔ 1000 چھُ دِوان سرکار، مگر مےٚ کۭتیاہ ساس گٔے اَتھ خرٕچ، یہِ ہسا چھُ خۄدا صٲبسٕے پتہ۔ اُمید تھاوو سٲری کرن یَتھ ویٖڈیوَس شِیر، زیادٕ کھۄتہٕ زیادٕ کرن یَتھ شِیر۔ سارنٕے تام واتہِ یہِ اپیل، یُس یہِ 27 دسمبر وَنان چھِ، أسۍ ہسا چھِ ہینڈی کیپن پروٹیسٹ کرُن سرینگرٕ، یَتھ تمام ضلع ممبران آسن، پرٛٮ۪تھ کُنہِ منٛز۔ وۄنۍ نہ حظ چھِنہٕ کاکَذ تہِ ہٮ۪کٲنی کِہیٖنۍ۔ اَڑٮ۪ن چھِ آسان اَتھٕ بِچارٮ۪ن موزوٗر، اَتھٕ چھُنہٕ اَڑٮ۪ن کِہیٖنۍ سیوٚد۔ تِم کِتھ کٔنۍ تُلَن پَتہٕ کاکَذ؟ یہِ گوٚو ناٹہٕ بیگ، یَتھ منٛز چھُ کاکَذ ٹھیلہٕ۔ برونٛٹھَس چھُ اَنُن ٲٹھ ٹھیلہٕ، پَتہٕ چھِ تھاوٕنۍ تٔتھۍ منٛز۔ پَتہٕ آسہِ بٕتھِ اَنُن کھنٛڈٕ ٹھیلہٕ، پَتہٕ چھِ تھاوٕنۍ تٔتھۍ منٛز۔ یہِ گوٚو تاوَن، خٲلی تھٲیِن زٕ، آدھار کارڈ تہٕ بیٚیہِ ہُہ۔ UDID card. آ، زٕ کارڈ۔ چلو، خدا حافظ۔